عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. يسأسي تربية كلاس شلانشو الله تعالى سن فضل السيد الله تعالى كرين أشات مز إخلاص أتا ببنين أسي جنة اسمز داخل غسن باعث أزيك بدي أسبات أشي آز شو أستوابي إن شاء الله تعالى تايم مانجمنت اسمو تالي یہ شروع کرنہ بروٹ یعنی أزکس ٹاپکس پہ کت کر بروٹ کرو اس تہ دمو اسائنمنٹ اکت سہ مگر ونی کر تھی کڑو سوری یعنی اس تھی موبائل آو نا تھی ہوں ات پہ یا اگر تھی گر آو بروٹ کن تھو تک ٹائمر کڑت موبائلس یا گر پہ تھو وچت اور اس پیج یتن سکرین پہ کھال نا یہ پریو تھی پہ وچو تک کتنا ٹائم لگو ات ٹھیک بہ کھال یوتن سکرین پہ تھی وچو سہ ٹھیک تہد ٹائم گسان شروع ونیا یعنی چلو پیارو 30 سیکنڈ پتہ گھر تہد ٹائم شروع ٹھیک 30 سیکنڈ پتہ گھر تہد ٹائم شروع یوتھ بہت کڑنا ٹائمر یت بہت کر شروع اور بہت پھر تہ ست یوتھ بہ مکل تو تمہ حساب ترنا اس فکر 15 سیکنڈ پتہ گھر ٹائم شروع یہ ون آج جوائن کورمت تم پارن یہ پیج اتے کرو اس یہ شروع أزيك درس بس وين گو تي ٹائم شروع تو بيت لاگ پارن پان سيت پيرو ٹھیک چھا مے مکلو پڑھتھ ہاں تھی پڑھو ترس سیکنڈ دمو تھی بھی ست سیکنڈ شی سیکنڈ پانچ ژور ترے زک مکلو ٹائم ٹھیک مکلو نا ساروی اور وی وچو تھی ہاں کوتا لوگ تھی ٹائم ہر کھانے لکھ پن پن ٹائم یہ ٹھیک اکتجی اک پنژہ اک منٹ اک پانچ تر ٹھیک زنٹ ٹھیک یعنی تھوس ونو کہ ایوریج ہسا لوگ ڈوڑ منٹ پہ دون منٹن تین ٹھیک تو بس یہ تھی وی لکھن وہ کر بہ کمنٹ کر بہ بند ہاں یعنی بہت پرسو تھی سوال ووال ات متعلق کی وہ کر بہ چیٹ بند بس اتھی تین رکو وی بس وہ کرو ازیک شروع ان شاء اللہ گو سون ٹاپک نا ات لگان اس اک زرس یعنی دہ کھت زیادہ درس تہ ہکن لگت
তো ইনশা আল্লাহ তাআলা আত্মজ করো এস জিকির আগ বর্ণাতে কি হয়, হ্যাঁ হাউ মাচ টাইম ডু উই ওয়েস্ট, ঠিক আছে, দেন উই শো ইস পটস ইম্পর্টেন্স অফ টাইম, ওর ত্রেম উই শো ইস টাইপস অফ টাইম, ওর চুরি উই শো ইস পটস প্রিন্সিপলস অফ টাইম ম্যানেজমেন্ট, ঠিক আছে, তো পাঁচ ছয় সিম কারেন্ট ডিটেইলস অন জিকির ফিলহাল উই শো ইস উই শো ওয়ার্ডনেট তাই গাইস গাইস এহসাস আ কি ইস কুতা টাইম চ ইয়াজ জাই কারান ইসি চিজ চ না ইয়োস বা এক কিদার পেট পারান তো পাত পর মে কুম আত বনো পটস মে এক্সেল শীট এনি তো আসে বো খনি কি এক্সেল শীট থেবি না ইশু হু ওয়ার্ড শীট আখন এক্সেল শীট চ আইসি ই কি ঠিক আছে এনি ইবানো মে ইমপেট পাত কর মে কপি পাত চ মে ফুত মাস ওয়ার্ড আস মাস জিনু মুতা তো বহরাল মগা সবে সিওর পিডিএফ আস মাস বুঝু মাসল কে আসু আগার এ সিদেন চুই লিখি দেম এফ সি গেসে সাখ আন্দাজ এনি আগার সিনি মোনা how much time do we waste, any time wasted per lifetime, mene ek zindagi mein agar hasa rasulullah sallallahu alaihi wasallam farmo ki ek ye ummat jo bas 60 par 70 tan aksar lokan his goste agar 7 vari bas aise usu kya gasan chu agar ek nafar 5 minute kare zai ek dohas agar ek dohas kare 5 minute zai yim chi gasan ek ratas kuda 1.5 minute aur agar ghantan mein thao tem gai 2.5 ghant theek cha aur vari as yim gasan 30 ghant وچھو ونی تو پرو تے اخ پیج کوئی سکالس یعنی استو 20 منٹ گو 5 منٹ مس پر ہوتی ڈائی پیج ٹھیک چھا گو اس لیے 1.5 منٹ مس وچھو تی پانے پیتا پر ہوتی ٹھیک چھا گو اس لیے 20 منٹ گو 5-7 پیج پر ہوتی 1.5 منٹ مس 5-7 پیج چھا ٹھیک اتے پیٹ گو ڈائی گھنٹہ چھتے بچانی تے پیٹ ویریس کوتا گھنٹہ چھیم گسان 30 گھنٹہ آو سمجھتے گو اس لیے ایم گے یتھس ریتس گئی 1.5 منٹ اور ورس گا کوتا ڈائی گنٹ گئی نا ڈائی گنٹ گئی ریتس تو ورس گئی بہ دہ گئی ژوہ بہ شی گئی ژوہ شیت ترہ گو ترہ گنٹ وہ اگر تھی 5-7 پیج پریو نا ریتس اور زرگ کرت اس پوتس بہ گو 5-7 ضربے دہ گو 7-7 پنژہ بی گئی 1-7 پنژہ گئی 900 گو تھی ہر یہ 5-5 منٹ دیو پرنس گو 900 پیج ہوں تھی پری اور دہن مز کوتا گا سواد دہ آو سمجھ تو لائف ٹائمس مز کوتا شیم گا 2.92 منتھس یعنی ترے رت لگ بھگ شیم گا سمجھے یہ اگر تھی دہی کرو 10 منٹ زائ تم گا رتس کتیا 3 منٹ اور گنٹو اعتبار تم گا 5 گنٹ اور ورس کتا چھان زائ کر 60 گنٹ آو سمجھ اور دہن مز اگر وچو تم گئی ڈائی دہ اور تم گئی لگ بھگ کتا یہ ٹائم ویسٹڈ پر لائف ٹائم یعنی 7 وری مز گئی کتا 5-6 رت لگ بھگ قریب قریب آو سمجھ گو اوڑ ویری سوئی مطلب اگر تھی 20 منٹ کرو زائ تیل کتا چھو تھی کران یعنی کس منٹ چھو تھی رتس کران زائ 6 منٹ آو سمجھ شین ہتن منٹن ہوں تھی 3 پیج پھر ہاں گو رتس مکلو تھی اک کتاب پھر وہن وہن منٹن اگر تھی پھر آو سمجھ گو اس لیے 10 گھنٹ چیم گسان اور ورس کتا ٹائم چی گسان 1-20 گھنٹ اور سو کتا گو پتس یعنی ڈیزن من 5 دہ ٹھیک چھا اور زندگی مز کتا چی گسان یعنی 1.67 منتھس یعنی مان تو بہ دہ بہ رت اگر کھانا اوڑ گنٹ کر ڈیلی یعنی یہ زائ یعنی ٹائم کر ویسٹ اوڑ گنٹ یہ گئی 900 سمجھے وا اتھے پہ گئی گئی 15 گنٹ رتس گئی نا سیدھے اور ورس گئی کتا 1-80 گنٹ اور تم گئی کتا 7.5 دہ اور پور زندگی مز چھو تھی 7.5 رت ثنا زائ تیل کر اگر کھانا گنٹ ثن زائ کر ٹھیک چھا سہ ثنا پور زندگی مز 3 وری زائ کر اگر کھانا 1.5 گنٹ ثن زائ کر یہ ثنا لگ بھگ 4.5 وری زائ کر پور زندگی ہن اگر کھانا 2 گنٹ کر زائ ایم ثن 6 وری زائ کر اگر کھانا 3-3 گنٹ کر زائ ایم ثن 9 وری زائ کر اگر کھانا 4-4 گنٹ کر زائ ایم ثن 10 وری لگ بھگ زائ کر زندگی ہن گو ٹائم تل چھ اس گسان احساس کہ یہ لکوٹ اکھ مقدار اس باسان چھ 5 منٹن کور میں ٹائم پاس 10 منٹن کور 20 منٹن کور یہ اکھ بوڑ اکھ مقدار گو اس لیے اگر کھانا گنٹہ گنٹہ مطلب گنٹہ آسو اس آرام سان زائ ثنا کر تم اہس 3 وری یل اس پور لائف ٹائم وچو تم 3 وری گو اگر تھی گنٹہ اگر اس گنٹہ زائ کران اس اللہ تعالیٰ 3 وری زندگی متعلق یہ جواب دن کہ اس کیا کور ات زندگی من آو سمجھ گو یہ اخ تھی دم اہس ایکٹیوٹی وائز وچو وی سن زندگی کت مجھ خرچ گسان یہ اس بہ کران ایکسلس من اچھا گڈ گو نندر اگر کھانا نفر 8 گنٹہ نندر کر ٹھیک چھا گو اس لیے امس کتا تیل گسان ٹائم کنزیومڈ پر منتھ گھو تھی 2-3 ہتھ ثتجی اور دہن مز گئی 10 دہ اور ٹائم کنزیومڈ پر ایئر
আখাত বুহদো শুধু না রাতাস মধ্যে শুয়ে দাহান দোকান সাংঘান আখাত বুহদো আগর পুর জিন্দগি বুঝো 23.3 ইয়ার্স সাতাত ওয়ারি জিন্দগি মধ্যে কোথা শুয়ে 23.3 ওয়ারি সাংঘান এনে 23.5 ওয়ারি শুয়ে সাংঘান এসে পেড়ে ও কাশ কাম কার কারান ইয়া কাশ স্কুল গাছান তাত সিট চেমস কিতে লাগান 7 ঘন্টা থাই দোস্ত তাত সিট স্কুল সিট তিম চিজ দা হাত দা ঘন্টা ইওয়ান ইয়াতাস রাতাস اور ایم پتہ گئی تم دہن مز 8.75 ورس مزہ گھنٹہ اکھ ہت 5 گھنٹہ تم اور تم گئی کتہ پور زندگی مزہ امس کیا گھان وہ 20.4 ون یعنی وہ وری ساڑھ وہ وری گھان پتہ گو ایٹنگ سینٹر اگر تھی کھینس تو چینس سی ڈوڑ گھنٹہ لگان چھو تیل چھو تم گھان کتہ 35 گھنٹہ گھان تم رتس اور گئی 4.4 ورری پتہ گئی میٹنگ سمکھان ومکھان کنس ہے مے تھو کم 0.75 یعنی دون گھنٹہ اگر تھی سمکھو ڈیلی کنس نتس تو سہ گھان کتہ 22.5 رتس اور زندگی مزہ گھان 2.18 یعنی 2.2 ایئرس یہ پہ پیرنٹسن نش اگر کھانا اڑسی گھنٹس بیہ حالانکہ سوچ عبادت لیکن اگر کھانا بیہ یوت اتھے پہ دنیا بہوس تم گئی 15 گھنٹہ اور تم سے گھان 1.5 پتہ گو فونس سی فونس سی اگر 2 گھنٹہ تھی دیو دہس ٹھیک تم گئی رتس یعنی اچھی دس 2 گھنٹہ مے باسان اس دو گھنٹوں کو زیادہ دن ہم چیز چیک کرنس مز گو تم گئی رتس کتہ 60 گھنٹہ اور تم گھان پہ اگر دن 2 گھنٹہ آپ کھانا فون چلانا گئی 7 ویری تم اتھے پہ اگر صاف صفائی سی گھنٹہ لگان تھی دہس وضو کرنس یا باقی باقی چیز تم گھان 2.9 اور پہ بچپن 15 ویری تو یہ کس نکس انسانس عقلے آسان گوش مز 30 ورین تم ونان یہ شر اور پہ یتھے اس وچنا یم باقی وچنا اس اس ہیم ٹائم گزرو نا اگر اتنے ایڈ کرو اتنے پہ دہ مز بسان 3.25 آرس اس یہ 15 وہرس تم بچہ اس مجھے یہ احساس تسان کہین گوشن یہ ضائع کرتھ گھر تھی سمان کس ویری 2 ویری اور ٹوٹل یہ زندگی ات کھینس چینس باقی ست 7 ورین مز 62.5 ایئرس گھان ست اور اتنے تھی بچان 7.5 ویری یعنی مجھے بیے کھانا چیز اس تھی مقصد آو بیے کھانا ایکسٹرا کم کھین چین باقی میٹنگس ویٹنگس اس تھی پن اخ مقصد آو یت مجھے پن کھانا چیز اچیو ہوں کر تمہیں خطرے تھی صرف تو صرف 7.5 ویری بسان بچان اور یہ 7.5 ویری کرو ڈسٹربیوٹ پن 7 ورین ہن زندگی مز یعنی پن 55 ورین ہن زندگی مز اگر گوڈنک 15 ویری ٹھوس اور ونکس بروٹ میں پکمت ایج مز تو اور پہ وچو تھی ات کتہ بچومت اور کتہ کمہ کچھ اور وقت کتہ کم خصری ام سک یعنی وچو وہ مسل کیا اگر تھی 8 گھنٹہ ندر کران کھانا نفر ونے بہ سا کر وی ندر کم تو بہ سا بچاؤ پن ٹائم اور یہ ہوں ٹائم بچائی وچو سہ ہاؤ بہت یہ دوبارہ اگر کھانا 8 بجے کتہ کرس لکھو اتن یعنی اگر اگر یہ 2 گھنٹہ ندر کم کرنا تھی بروٹ کن بہ لکھا اتن 2 ٹھیک گو اس لیے اگر کھانا 2 گھنٹہ ندر کرنا کم امس بچے کتہ 5.8 ویری بچن امس یعنی 6 ویری بچن امس اگر کھانا 8 گھنٹوں بجائے کتہ 6 گھنٹہ ندر کر اگر کھانا 1 گھنٹہ ندر کر کم امس بچن 3 ویری یعنی امس یہ 3 ویری نفع یت مزہ بیے کھانا چیز گو گھنٹہ گھنٹہ امس یعنی 8 گھنٹوں بجائے کر کتہ 7 گھنٹہ ندر اگر کھانا 3 گھنٹہ کر کم یعنی سہ ونان بہ سا شونگ 5 گھنٹہ ٹھیک امس بچن 9 ویری بچن امس اوا سمجھتے گو اس لیے اگر گئی ہم 7.5 ویری مجھے وچ بچن امس کتہ 9 ویری بچن امس بیے ایکسٹرا وہ توجہ تھد تھد چیز اچیو آسان کران تمہن کیا تم ندر کران کم لیکن یعنی اکس انسان چھ مارن پن پان کی مطلب اگر تو بے پن اگر بہ تہ پن ون حص دن خطر مطلب بس 4 to 5 آرس شنگان ٹھیک ٹور پہ 5 گھنٹن درمیان اکثر اوقات 4 گھنٹہ لیکن کن سات 5 کن تہ لمان گو اس لیے تم لحاظ وہ اگر اخ انسان کیا کر یہ کر تو اگر وہ اخ انسان 10 گھنٹہ شنگہ فار ایگزامپل ٹھیک ہے تم یہ 15 ویری گزاران کس امس بچن 7 ورین مز 3 ویری تھی اب سمجھ اڑین 10 گھنٹہ کر یار کہین تہ بہرحال مے اس تھوت نارملی ات کتہ یوتہ 8 أکس ضرورت اس پہ 23 ویری گو بہرحال یعنی اگر اس اچیو کرن کھانا چیز سو رابن شرما سن ات کتاب 5 AM کلب تک غالبا نا تم ونان تنہا تر مز کہ سلے ہسا گھس وتن اوا سمجھ اور سلے وقت مزہ زیادہ ہاں رسول اللہ صلی اللہ علیہ وسلم ات خطر دعا کورمت ربا میس امتس کرزی صبح کس وقت مز برکت پہ کھانا نفر شونگان تو سہ پہ باقی دہس کر محنت لیکن اگر سہ صبح کسی وقت فائدہ تلے ہے صبح کس وقت مجھے بڑے فریش آسان اور یہ چیز ہاں اچیو کر لیکن کس کمی آسان تسی امس پہ وقت ملان پہ صبح آرام کرنا سہ ایکسپشنل لیکن اس پہ یعنی ونان علم وت حس رٹم ان شاء اللہ کوشش کران اس پہ ان وقت فائدہ تلن گو بہرحال یہ اس متعلق
اَمہِ پَتہٕ چھُ اَسہِ وۄنۍ وٕچھُن اِمپاٹَنٕس آف ٹایم، اَتھ مُتعلِق کَرو نہٕ أسۍ زیادٕ وقت گُزارو أسۍ اَتھ سۭتۍ کِہیٖنۍ، کیٛازِ سۄ چھِ اَسہِ بوٗزمُت بار بار یہِ اوسُس بہٕ اَکھ ٹاپِک وٕچھان، تَمہِ منٛز تُلۍ مےٚ کینٛہہ نۄقطہٕ۔ گۄڈنیُک چھُ اِنَّ الوقتہ ہُوَ عُمرُ الانسان، وقتٕے چھِ اِنسان سٕنٛز زِندگی، چھَنا اِنسان سٕنٛز زِندگی چھِ وقتہٕ سۭتی بَنان۔ وَرَاثُ مَالِهِ فِی هَذِهِ الْحَیَاةِ، یَتھ زِندگی منٛز چھُ أمِس رَأْسُ الْمَال یعنی کیٚپِٹَل، یُتھُے اَکھ اِنسان بِزنِس چھُنا شروٗع کَران أمِس چھُنا کیٚپِٹَل آسان، یعنی یُس یہِ مال لاگان چھُ پَتہٕ چھُ أتھۍ پٮ۪ٹھ فٲیدٕ یِوان، زِندگی منٛز چھُ أمِس رَأْسُ الْمَال وقت۔ اَوا سَمٕجھ گوٚو، یہِ یُس وقت پَنُن ضایہِ چھُ کَران، یہِ چھُ پَنُن کیٚپِٹَل ضایہِ کَران یُس یہِ بِزنِسَس لاگان چھُ۔ اور یُتھُے اَکھ نَفر چھُ أمِس چھُ تُہۍ چھُو بیکل کۭتیاہ چھِ أسۍ ؤری چھُنا گُزران، أسۍ چھِ بٔرتھ ڈے مَناوان، ہاں مےٚ ہَسا مۄکلیو زِندگی ہُنٛد بیٛاکھ ؤری۔ اَوا سَمٕجھ، یعنی اگر أسۍ وَنو تہِ عقل منٛد اِنسان گوٚژھ وَنُن بہٕ وَدٕ ہا اَمہِ پَتہٕ کہِ مےٚ کیٛاہ کوٚر یَتھ ؤریَس منٛز، گوٚو چھِ بہرحال وقت چھِ أکِس اِنسان سٕنٛز زِندگی۔ یقول الحسن البصری، حسن بصری رحمتہ اللہ فرماوان، یبنا آدم، اے آدم سٕنٛدِ اولاد، انما انت ایام، ژٕ چھُکھ صرف دۄہ، ژٕ چھُکھ کینٛہہ دۄہ، کُلما ذهب یوم ذهب بعضک، ییٚمہِ ساتہٕ تہِ اکھ اکھ دۄہ نیران چھُ چون أڈ أڈ ہن چھِ زِندگی ختم گژھان۔ وۄنۍ اَمہِ تَل چھِ تَران فِکرِ وقتٕچ اہمیت۔ یِتھٕے پٲٹھۍ عن ابن عباس رضی اللہ عنہما ان النبی صلی اللہ علیہ وسلم قال، ابن عباس رضی اللہ عنہما فرماوان کہ نبی صلی اللہ علیہ وسلم فرمو، نعمتان مقبول فیہما کثیر من الناس، الصحة والفراغ، زٕ نعمت چھِ تِم یَتھ منٛز کیٛاہ نۄقصانَس منٛز چھِ کٔشیٖر لُکھ، اَکھ گوٚو الصحة، بیٛاکھ گوٚو کیٛاہ الفراغ یعنی صحت مندی، اور بیٚیہِ کیٛاہ فارغ وقت، خٲلی وقت۔ گوٚو نبی صلی اللہ علیہ وسلم فرمو اَتھ منٛز چھِ کٔشیٖر لوٗکَن گژھان نۄقصان گژھان، گوٚو أسۍ ما گژھو نۄقصان تُلَن والیو منٛز بَنٕنۍ، گوٚو تَمہِ موٗجوٗب پَزِ اَسہِ اَمیُک فٲیدٕ تُلُن، وقتُک پَزِ اَسہِ فٲیدٕ تُلُن اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ۔ گوٚو چھِ یہِ چھُ اَتٮ۪ن بیٛاکھ تَران فِکرِ۔ یِتھَے پٲٹھۍ اَن معاذ بن جبل رضی اللہ عنہ، معاذ بن جبل رضی اللہ عنہ تِمن نِش رِوایت، اَن رسول اللہ صلی اللہ علیہ وسلم قال، کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو، لا تزول قدم عبد یوم القیامہ، أکِس بنٛدٕ سٕنٛدۍ قدم ہَٹن قیامتُک دۄہ، حتا یُس علی ان اربع خصال، ییٖتِس کالَس نہٕ تٔمِس یہِ ژۄن خصلتن مُتعلِق پرٛژھنہٕ، ان عُمرِہِ یعنی فیما افناہُ، أمِس یی پرٛژھنہٕ أمۍ سٕنٛدِ عُمرِ مُتعلِق أمۍ کَتھ منٛز کٔر سۄ فنا، وۄنۍ اَن شبابِہِ فیما ابلاہُ، اور أمۍ سٕنٛدِ جوٲنی مُتعلِق أمۍ کَتھ منٛز کٔر سۄ خرٕچ، وۄنۍ اَن مالِہِ میٖن عین اختصبہُ و فیما ان فقہُ، اور أمۍ سٕنٛدِس مالَس مُتعلِق أمۍ کَپٲرۍ کَمو یہِ اور کَپٲرۍ خرچووُن، وۄنۍ اَن علمِہِ، اور بیٚیہِ أمۍ سٕنٛدِس علمَس مُتعلِق، مازا عمل فیہِ، أمۍ کیٛاہ کٔر اَتھ علمَس مُتعلِق عمل۔ تُہۍ وٕچھِو عُمرِ مُتعلِق یی اَکھ سوال کَرنہٕ، سُہ گوٚو یہِ سوال، پَتہٕ یی جوٲنی مُتعلِق الگ اَکھ سوال کَرنہٕ، حالانٛکہِ جوٲنی تہِ چھِ عُمرِ ہُنٛدُے اَکھ حِصہٕ۔ گوٚو اَتھ خٲطرٕ گژھِ أمِس آسُن ڈِفرَنٛٹ اَکھ جواب گژھِ أمِس آسُن، یُس نہٕ أمۍ ہُتھ خٲطرٕ اوس دیُتمُت کِہیٖنۍ تہِ، یہِ گژھِ وَنُن جوٲنی منٛز کَرِ مےٚ تِم کامہِ اے اللہ یِم نہٕ بہٕ باقٕے لۄکچارَس منٛز تہٕ بُزرگی منٛز ہٮ۪کان اوسُس کٔرِتھ کِہیٖنۍ۔ گوٚو اَتہِ تہِ توٚر فِکرِ کہِ عُمرِ مُتعلِق گژھِ سوال، اور پَتہٕ عُمرِ ہِنٛدِس خاص أکِس سٹیجَس جوٲنی مُتعلِق گژھِ سوال، اَتہِ تہِ چھُ تَران فِکرِ وقتٕچ کۭژاہ اہمیت چھِ۔ یِتھَے پٲٹھۍ قالبا عزُہُم، اَڑیو ووٚنمُت چھُ سانیو اَسلافو منٛز، الیام ثلاثہ، دۄہ ہَسا چھِ آسان ترٛٮ۪ن قٕسمَن ہِنٛدۍ، الامسُ قد مضا بما فیہ، اَکھ گوٚو راتھ پاسٹ، سُہ گُزریو تہِ ہٮ۪تھ کینٛژھا تَتھ منٛز اوس، وَ غدًا لعلک تدرکہُ، اور پگاہ یعنی فیوٗچَر شاید وَ لبکھ ژٕ سُہ، وَ اِنما ہُوَ یومُکَ ہذا، اور چون دۄہ چھُ أزیُک دۄہ، فاجتہد فیہ، اَتھ منٛز کٔر محنت، اَتھ منٛز کَر کیٛاہ، اَتھ منٛز کٔر محنت، یا تہِ ہیٚکہِ گٔژھِتھ فاجتہد فیہ، یہِ چھُ دۄہَے وَنان اَسہِ کہِ دۄہ مےٚ منٛز کٔرِو محنت۔ اَکھ اِنسان پاسٹَس منٛز کیٛاہ کوٚر، راتھ تانۍ کیٛاہ گٔے اَسہِ غلطی، کیٛاہ گٔے ٹایم کیٛاہ گُزاے، سُہ گوٚو ترٛاوُن، فیوٗچَر لَبوٕ أسۍ کِنہٕ کِہیٖنۍ، پَگہُک دۄہ لَبوٕ کِنہٕ کِہیٖنۍ، تہٕ سُہ چھُنہٕ اَسہِ پَتہ کِہیٖنۍ تہِ، اُمید چھِ کہِ لَبو رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ، لیکِن اَسہِ یَتھ منٛز کٲم کَرٕنۍ چھِ سُہ چھُ أزیُک دۄہ۔ آو سَمٕجھ، اَکھ اِنسان گژھِ بَنُن اِبنُ یومِہی، پنٛنہِ أزکہِ دۄہُک گژھِ یہِ بَنُن غلام، أزکِس دۄہَس مُتعلِق غور و فِکر کَرُن کہِ مےٚ کیٛاہ کوٚر یَتھ منٛز أچیٖو۔ وَنان سعل الفضیل ابن عیاض رحمہ اللہ رجلن، وَنان فضیل ابن عیاضن پرُژھ أکِس شخصَس، فقال لہُ کم عُمرُک، فضیل ابن عیاض صٲبن ووٚن أمِس چٲنۍ عُمر کۭژاہ چھےٚ، فقال الرجل ستون سنہ، أمِس شخصن ووٚن مےٚ چھےٚ عُمر 60 ؤری، فقال الفضیل، فضیلن ووٚن أمِس یورٕ ووٚنَس، فأنت منذ 60 سنة تصير الى ربك، ووٚنَس بے شک ژٕ چھُکھ کیٛاہ سَتو، ژٕ چھُکھ ووٚنَس أمۍ فضیل ابن عیاض صٲبن، ژٕ چھُکھ پَکان 60 ؤریو پٮ۪ٹھٕ اللہ تعالیٰ ہَس کُن چھُکھ ژٕ سفر کران، 60 ؤری گٔیے ژےٚ رۄبَس کُن پَکان، تو شِکو ان تصیٖلا، اور قریٖب چھُ کہِ ژٕ واتَکھ مےٚ رۄبَس نِش، یعنی ژےٚ ہیوٚتُے موتُک وقت قریٖب واتُن، فقال الرجل انا لله و انا الیہ راجعون، أمِس شخصن ووٚن أسۍ چھِ اللہ تعالیٰ سٕنٛدی اور اَسہِ چھُ اللہ تعالیٰ سٕے کُن واپَس گژھُن، فقال الفضیل، فضیلن ووٚنَس من عرف انه عبد لله، ییٚمہِ زون کہِ بہٕ چھُس اللہ تعالیٰ سُنٛد بنٛدٕ، وَ انه راجع الیہ، اور بیٚیہِ یُس زانان چھُ کہِ مےٚ چھُ تٔمۍ سٕے کُن واپَس گژھُن، یعنی ووٚنَس ژےٚ ووٚنُتھ نہ اِنا لِلہ و اِنا الیہ راجعون، اگر ژٕ زونُتھ یُس نفر زانان چھُ بہٕ چھُس رۄب سُنٛد بنٛدٕ اور مےٚ چھُ رۄب سٕے کُن واپَس گژھُن، فلی علم انه موقوٗف و مسعول، تیٚلہِ زٲنِن سُہ تٔمِس چھُ کھڑا، سُہ یی کھڑا کرنہٕ اور تٔمِس یی پرٛژھنہٕ۔
فليعد للسؤال جوابا پس کہ دیتے تیار سوال اس خاطر جواب فقال الرجل وانا ام شخص ما الحيله تلك از شو باش نشبه تھا فقال الفضيل يسيره فضل ابن اياز الغنس سهل تحسن فيما بقي يغفر لك ما مضى ذکر تاتمز احسان ذکر رزر تاتمز اکی سامن جو باقی بچے عمر چے معاف کرنا تاتمز اکی سپات کن گوی فانك ان اسات فيما بقي اگر چے وین ین ویلس وقت اس مز بچے ام اس وقت اس مز نا فرمانی کر او خز د بما مضى وما بقي تو یہ رات نہ تات پر تھی کیسا گزرو اور یہ کیسا باقی رودی تات پر تھی رات اس تے مشی چے پن ذمہ داری چے کوئی احساس میں کیس ذکر سک گم ذکر اس مز عمل او سمجھ ایم سی ٹی سے جس سر سر کر رکھ تو کر رکھ اللہ تعالی کرے چے پج مست معاف لیکن اگر س برائی پٹھی روزو چے پج مست پکڑ کرن تو یہ تی پکڑ کرن اس تے ام ام چاہے حدیث پر از یا اسلاف نہیں کی اقوال پر ام تو فکر کی وقت ہی ایک انسان سے زندگی یہ ہوئی وقت اس وقت اس متعلق یہ سوال کرنا اور اکثر لوکن چھ اس وقت سے متعلق دھوکہ لگان تم چھ اتم نقصان شکار گسان اور بی ایک انسان اس پیز نہ مایوس گسن کہ یہ پات کن گو تی گو ام سن دو چھ ازک دو ازک دو پر کرن محنت اور بی پات کن کیا گو کہ ہن گو لیکن اس پیز فیوچر اس متعلق مصمم اراد کرن کہ بوٹ کن نہ کرن بو ٹائم زائی کہین بس بن رب سن اطاعت گزار بند اور بہترین پر گزار بو پن زندگی او سمجھ گو اس تی یہ اس وقت اس متعلق importance of waqt as mutalliq ya importance of time as mutalliq osi yani ye ak cheez allah taala din is waqt as qadar karne ko tawfeeq wa shaydan ak interesting cheez shun tu da board ka masal kya agar nahi sipara hoti lekin me unta mile ak information hai to is par chhamaz lagan wana types of time wana time as mukhtalif qism ago physical aur mechanical time so go sun ye this time as mutalliq kat karan chahe is mobile as par vishan jigaran par vishan sun the time taken by one physical body for movement in comparison to other physical body measured in seconds minutes hours when so time is a kis a physical body is nish at kuda time lagi movement karnas yel is kya in relation to is compare karo base body se that for example is a book fiksha aur is a kya mobile ye mobile nahi ke mouse aur book pakna bhi mouse kya yokun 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 is dur gasan go book bigit kan chus karan ye mouse ch movement ka se chu mena yani book ch ek jay rest mas aur pach chu at kuda log yuta dur gasnas اوا سمجھ اچھے سمنا کہ فزیکل ٹائم ایشس مینا سیکنڈن مز منٹن مز گھنٹن مز اٹ پیٹ گر گر کس پیٹ ٹائم ہاوان اس کا چ اس گر وشان کیا یعنی کوتا وقت گو اتھ چلان صبح پیٹ باقی سوئی شش تم بار بار چ سوئی یعنی 12 اتھی گسان چ 12 اے ایم اتھی گسان چ 0000 تم بچے سشان تن پیٹ کوتا کوتا وقت گو سیکنڈ مو کوتا پوک اوا سمجھ گو فزیکل ٹائم اچ متعلق شش کات کرن ایم الاو ش پیٹ ٹائم گو بایولوجیکل ٹائم So kya go the time in which evolution of various biological processes is measured any so time yath mas kya is vishan chi biological processes mas gasan chi andar for example maturity ek insan as mazin tat khatr shu alag ak time so shun karan yaman ghantan hind pet kam ki for example zana far asan yaman age 9 lekin yaman is maturity alag alag yani ak is now ur so is very zyada yani mature demagi edibar the psychologically ha lekin ba ak is now ur so is balki arda ur the demis is new some maturity amas ki hind go ach is mana biological time theek cha Prem go psychological time kya go it is the psychological state of feeling about importance and passage of time yani shak psychological state andruni ak state hai emuk ehsas ek insanas gasan chu time is importance hun aur time is pass gasmuk theek cha tawai chi yani depend asan kam sa misal ke tor par ta aso buzmut kahana par chuna yel bu yat matlab ta aso thumut heat respect ya gas respect chu di thavan aap pedal chuna thavan to ak insan ilta nazar thavan chuna at khati grekh emish bas ha umra ha guzri ٹھیک ہے لیکن اگر یہ ہوکن جو بہار اور بے شے اس وانان تے ہاں یا اس کو مت ہے نظر اتا چن تس کن گرہ کی روز یو کن اتی پا نے گرہ گوی چھ اکثر سائیکولوجیکل فیلنگ اف ٹائم وچ بلکہ اخ یہ کہانی اخ ما پرین اس وقت اس متعلق ونا اخ نفر ہسا اس تم ستی سزا موت بوز نو ونا تم اس منٹ اچھا تم اس منٹ آسان یا کودا 15 منٹ آسا ونا تم اس باشے 15 منٹ کیا ایک اس رات اس برابر او تم نی اخ پوئٹری تے کمپوز کرت غالبا اتی چھ کہانی ہے تم اس باشے تو سائیکولوجیکلی ڈر سوت کی یعنی وقت کیا گزران ہے وقر یہ وقت اب سمجھ گوش تیم سال ایک انسان اس انجوائمنٹ کو وقت آسان چھ امش باسان یدرا جلدی لیکن ایک انسان اس غم کو وقت چھ آسان تب سات کیا چھ امش باسان غم کو وقت نہ شون مقلان کی ہند گو اچھے سنا سائیکولوجیکل ٹائم اور چوری مگو سوشل ٹائم یا کلیکٹیو ٹائم دی ٹائم کنیکٹڈ ٹو ویریس ہسٹوریکل ایونٹس سو وقت اس پرن اس پڑیس فنان پتہ آو مہاراج پتہ سا گو مہاراج ہری سنگھ پتہ سا آو ہو فلن چیز فستین شیخ العالم آو فلن ویز تم تم ویسے تم ایونٹس سو سی یعنی ٹائم فلن ویز ہسا آو پتہ بنیل تن پٹھ ہسا گو یوتا کال
پتہ چھِ وَنان کٲنٛسہِ ژٕ ہَسا اوس گُدام ژٕ ہَسا زا تَمہِ ساتہٕ ییٚمہِ ساتہٕ ہَسا ییٚتہِ حضرت بل موے مُبارک نیوٗکھ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد چھُنا کٲنٛسہِ چھِ وَنان ژٕ درٛاکھ تَمہِ ساتہٕ ییٚمہِ ساتہٕ درٛاگ وَسو نُنہٕ درٛاگ ہَسا وَسو ٹھیٖک چھا گوٚژھ رے یِمو چھُ آسان ٹایم تھوٚمُت کِتھ پٲٹھۍ یِم ہِسٹورِکَل اِوٮ۪نٛٹٕس کینٛہہ آسان چھِ اَتھ چھِ أسۍ وَنان سوشَل ٹایم یا کَلٮ۪کٹِو ٹایم ہا یِتھ پٲٹھۍ اللہ تعالیٰ بنی اسرایلَس پاوان چھُنا یاد یعنی اللہ تعالیٰ فرمان وَإِذْ نَجَّيْنَاكُم مِنْ آلِ فِرْعَوْنَ يَسُومُونَكُم سُوءَ الْعَذَابِ اس لیے اَتھ چھِ أسۍ وَنان ہِسٹورِکَل ٹایم یا سوشَل ٹایم یعنی سوشَل ٹایم یا کَلٮ۪کٹِو ٹایم گوٚو یِم چھِ ژور ٹایم اَسہِ کَتھ ہِوِس ٹایمَس مُتعلِق چھِ کَتھ کَرٕنۍ فِزِکَل یا میکنِکَل ٹایم یُس أسۍ ٹایم میجَر کَران چھِ یَتھ منٛز أسۍ پَنٕنۍ زِندگی گُزاران چھِ باقٕے روٗد بَیولجِکَل ٹایم سایکولجِکَل ٹایم سوشَل ٹایم یہِ چھُ اَکھ یِم چھِ کانسیپٹٕس ٹھیٖک چھا یِم تھاوو أسۍ یاد اَمہِ پَتہٕ چھُ وۄنۍ پرٛنسپٕلٕز آف ٹایم مینیجمینٛٹ یِم أسۍ برونٛٹھ کُن پَران چھِ ییٚتٮ۪ن کَرو أسۍ مُختصر تۄہہِ ٲخرَس پٮ۪ٹھ یعنی ذِکِر یِم پَرو أسۍ مگر نَیہِ ہَفتہٕ گۄڈٕ یعنی ٹایم مینیجمینٛٹَس یعنی یِم قواعد بُنیٲدی قواعد کیٛاہ چھِ ہاں تَتھ منٛز چھُ گۄڈنیُک سیٹِنٛگ دَ گولٕز اینٛڈ پرٛیارٹیٖز یعنی پَنٕنۍ گولٕز سیٹ کَرٕنۍ ٹھیٖک چھا بیٚیہِ پرٛیارٹیٖز گۄڈٕ کُس مےٚ خٲطرٕ کُس چھُ زیادٕ اَہم اَوا سَمجھ اَتھ منٛز پَرو أسۍ ٹایپٕس آف گولٕز یعنی گولزَن ہِنٛدۍ ٹایپٕس کیٛاہ چھِ آسان اور دوٚیِم پَرو أسۍ رایٹِنٛگ یُوَر گولٕز پَنٕنۍ گولٕز تھاوٕنۍ لیکھِتھ اور ترٛیٚیِم مِسٹیکٕس اِن پرٛیورٹایزِنٛگ یعنی اَکھ اِنسان چھُ کُنہِ ساتہٕ ترجیٖحات یِم چھِ آسان ترجیٖحات مُقرر کَرنَس منٛز چھِ أمِس غلطی گژھان اَوا سَمٕجھ گوٚو یہِ چھُ اَکھ دوٚیِم وٕچھو أسۍ رِکاڈِنٛگ اینٛڈ برٛیکِنٛگ ڈاوُن یُوَر ٹایم یعنی تُہۍ کٔرِو ٹایم پَنُن رِکاڈ دۄہَس ہَفتَس اگر تۄہہِ ٹایم مینیج کَرُن چھُ گۄڈٕ چھُ ہَفتَس رِکاڈ کَرُن اَوا سَمٕجھ مےٚ کَپٲرۍ چھِ بہٕ کِتھ کٔنۍ چھُس یہِ ٹایم پَنُن یوٗٹِلایز کَران اور ٹایم ویسٹٲرٕز کَم چھِ اَتھ منٛز اور برٛیکِنٛگ ڈاوُن یُوَر ٹایم بہٕ کِتھ کٔنۍ یعنی تحلیٖل یَتھ أسۍ وَنان چھِ وارٕ وارٕ پھٕٹراوُن ٹایم کہِ بہٕ کِتھ کٔنۍ چھُس یہِ خرٕچ کَران اَوا سَمٕجھ یِتھَے پٲٹھۍ ترٛیٚیِم گوٚو پٕلینِنٛگ دَ سپٮ۪نٛڈِنٛگ آف ٹایم اور پَتہٕ کَرُن پٕلین کہِ بہٕ کِتھ کٔنۍ خرچاو یہِ ٹایم اَوا سَمٕجھ اور ژوٗرِم چھُ دَ کانسیپٹ آف ڈیلِگیشَن یعنی ہر کانٛہہ ضروٗری چھُنہٕ کہِ ہر کانٛہہ کٲم کَرِ اَکھ اِنسان پانَے بٔلکہِ یہِ ہیٚکہِ ڈیلِگیٹ تہِ کٔرِتھ اِنشاء اللہ أسۍ وٕچھو سُہ اَکھ سُہ یُس سِٹیفن کووی سٕنٛز کِتاب چھےٚ نا دَ سیوَن ہیبِٹٕس آف ہایلی سَکسٮ۪سفُل پیٖپٕل اَوا سَمٕجھ غریٖبَن چھُ سُے ہایلی سَکسٮ۪سفُل چھِ کِنہٕ ہایلی اِنفٕلَنشَل پیٖپٕل بہرحال تہٕ تَتھ منٛز چھُ سُہ اَکھ سُہ یَتھ أسۍ وَنان چھِ میٹرِکٕس ہاں ٹایم مینیجمینٛٹ میٹرِکٕس یَتھ أسۍ وَنان چھِ تُہۍ دیٖزیو تَتھ نظر تہٕ سُہ چھُ یَتھ أسۍ وَنان چھِ یہِ چھِ کٲم اِمپاٹَنٛٹ أرجَنٛٹ اِمپاٹَنٛٹ ناٹ أرجَنٛٹ ناٹ اِمپاٹَنٛٹ أرجَنٛٹ تہٕ ناٹ اِمپاٹَنٛٹ ناٹ أرجَنٛٹ ٹھیٖک چھا گوٚو أسۍ چھِ پَتہٕ تَمے اعتبار وَنان کہِ کۄس کٲم کَمہِ ساتہٕ کَرٕنۍ چھِ گوٚو کانسیپٹ آف ڈیلِگیشَن کَمہِ ساتہٕ کَرو أسۍ ڈیلِگیٹ یعنی کَتھ کۄس کٲم دِمو أسۍ بیٚیِس کٲنٛسہِ نَفرَس کہِ ژٕ کَر سا یہِ ضروٗری چھُنہٕ کہِ بہٕ واتہٕ ہر کُنہِ جایہِ پانَے اور پوٗنٛژِم گوٚو ٹایم ویسٹٲرٕس ٹھیٖک چھا ٹایم ویسٹٲرٕس مُتعلِق چھُ خیال تھاوُن مےٚ کَمو کَمو چیٖزو سۭتۍ چھُ ٹایم ویسٹ گژھان اَکھ گوٚو سیوٚدُے ڈرٛاما فِلمہٕ وِلمہٕ باقٕے فضوٗل چیٖز پَرنہٕ سۭتۍ دوٚیِم گوٚو یعنی ییٚلہِ نہٕ أمِس ییٚلہِ نہٕ أمۍ ٹایم پَنُن پرٛیارٹایز آسہِ کوٚرمُت کِہیٖنۍ پَنٕنۍ گولٕز آسَن نہٕ أمۍ پرٛیارٹایز کٔرمٕتۍ کِہیٖنۍ تہِ یہِ آسہِ تَتھ گولَس سۭتۍ پَنٕنۍ زِندگی گُزاران یُس نہٕ أمِس بُنیٲدی چھُ کِہیٖنۍ تہِ أمِس آسہِ باسان مےٚ کوٚر خبر کوٗتاہ محنت لیکِن أمِس آسہِ نہٕ کانٛہہ چیٖز ایٚچیٖو گژھان کِہیٖنۍ یہِ آسہِ ہُپٲرۍ فیلٕے گژھان دۄہ کھۄتہٕ دۄہ پَنٕنِس گولَس منٛز آو سَمٕجھ اِنشاء اللہ تعالیٰ یِم پانٛژھ چیٖز پَرو أسۍ اِنشاء اللہ ڈِٹیل سان اَکہِ اَکہِ ہاں سیٹِنٛگ دَ گولٕز اینٛڈ پرٛیارٹیٖز تہِ وٕچھو أسۍ رِکاڈِنٛگ اینٛڈ برٛیکِنٛگ دَ ٹایم وٕچھو أسۍ پٕلینِنٛگ دَ سپٮ۪نٛڈِنٛگ آف ٹایم وٕچھو أسۍ دَ کانسیپٹ آف ڈیلِگیشَن اور ٹایم ویسٹٲرزَن مُتعلِق تہٕ اِنشاء اللہ اَسہِ تۄہہِ آسَن یِم سٲری چیٖز پَتہ لیکِن اَسہِ گژھِ یاد دِہٲنی ہاں وَذَکِّرْ فَإِنَّ الذِّكْرَى تَنفَعُ الْمُؤْمِنِینَ ییٖژاہ ہَن چھِ کٲفی أَقُولُ هَذَا وَأَسْتَغْفِرُ اللَّهَ لِي وَلَكُمْ